السلام عليكم ورحمة الله. میانہِ خۄدایا بارِ لاے خۄدایا، مےٚ چھُنہٕ چَکُن کٕہٕنۍ تہِ لالٕچ میانہِ خۄدایا، کَتھ کِژھ اِنسانَس تھاوٕنۍ لالٕچ، مگر اَکُے دُعا چھُم چَکُن دُنیاہَس منٛز، یُس تہِ اِنسان چھُ چاہے تٔمِس سِتَم چھا چاہے تٔمِس ظُلُم چھا، سُہ کَر تٔمِس میانہِ خۄدایا دوٗر. میانہِ خۄدایا میانٮ۪ن کورٮ۪ن تہِ کَر ڈٮ۪کہٕ بَجا میانہِ خۄدایا، تِم تہِ کَرُکھ آباد، تِہنٛزٕے فِکِر چھَم وۄنۍ میانہِ خۄدایا. بِسمِ اللہِ تَوَکَل تُ عَلَى اللہ. میانہِ خۄدایا سونٛچان چھُس بہٕ وۄنۍ اَکٕے کَتھ، بَس یِہوٚے کَتھ چھِ مےٚ بار بار یِوان ذہنَس منٛز، یۄس سۄ گۄڈنِچ خانٛدارِنۍ ٲسٕم، سۄ کۭژاہ نیک بخت ٲسٕس ژےٚ کٔرمٕژ خۄدایا، کۭژاہ خۄش سلوٗک اوس تٔمِس میانہِ خۄدایا، تٔمۍ سُنٛد سُہ خۄش سلوٗکی تہٕ سُہ نیک سلوٗک چھُ مےٚ وٕنہِ تہِ دِلَس پٮ۪ٹھ مۄہر میانہِ خۄدایا، مگر تٔمۍ سٕنٛز زِندگی پوٗش نہٕ مےٚ کینٛہہ، وۄنۍ چھُنہٕ مےٚ پَنُن ٹٮ۪نشَن تیوٗت کینٛہہ خۄدایا، وۄنۍ چھُ مےٚ یِہُنٛدُے دُکھ یِمَن کورٮ۪ن ہُنٛد، یِمَن پیٚیَم نہٕ یہِ موج سیوٚد کینٛہہ، مےٚ سۭتۍ زَن آسہِ نہٕ أمِس رِشتہٕ برابر، مگر ہُمَن سۭتۍ ما چھُس خوٗنی رِشتہٕ خۄدایا، تِمَن سۭتۍ ما چھُس خوٗنی رِشتہٕ. وۄنۍ چھُس بہٕ سونٛچان بہٕ کَرٕ یِمَن کورٮ۪ن کَرٕ بہٕ یِمَن کَرٕ بہٕ خانٛدَر، تِکیٛازِ زِندگی پٮ۪ٹھ تہِ چھُنہٕ بَروسہ کینٛہہ خۄدایا، وۄنۍ چھُ ییٚتہِ أمِس محمد اشرفَس چھُ یہِ لٔڑکہٕ، بَڑٕ نیک بخت چھُ یہِ، تِکیٛازِ اِنسان چھُ نیک بختہٕ سۭتی یِوان پرٛزناونہٕ. أمِس کَرٕ بہٕ کٲم، أمِس وَنہٕ بہٕ دَپَس یہِ لٔڑکہٕ دِتَن یوٗرۍ، اَوا میانہِ خۄدایا وۄنۍ تھٲیزِ میون یہِ دُعا قبوٗل میانہِ خۄدایا، آمیٖن. نُصرت جانے دوٚپ مےٚ یہِ حظے گوٚو ڈاکھ خۄدایَس پَتھ، ہَتہٕ اَدٕ کیٛاہ سایمہِ جانے صُبحن پٮ۪ٹھ وُچھ نہٕ کانٛگرِ ہُنٛد بُتھ تہِ، ہے مِلیٖٹ ہو أسۍ کانٛگرِ وٕچھنُک تَما تہِ، یہِ نہ چھِ کانٛگرِ دِوان اَسہِ. ہَتہٕ سایمہِ جانے ژٕ وَن تہٕ مےٚ اَکھ کَتھ، کیٛاہ لَگی ژےٚ گرٛیجویشَن مۄکلایے، ژٕ ٲسٕکھ مےٚ دَپان بہٕ بَرٕ وۄنۍ یوٗنیورسٹی فارم، تُہۍ لَگیا ؤنِتھ کیٛاہ یوٗنیورسٹی بَر فارم، سُہ اوس توٚتُے تام یوٚتام اَسہِ پَنٕنۍ موج ٲس زِندٕ، وۄنۍ نہ چھِ سٲنۍ ذِکرٕے بوٗزتھا. ہَتہٕ اَدٕ کیٛاہ اَسہِ نہ پَزن وۄنۍ یِم خاب وٕچھِنۍ، تِکیازِ یوٗتاہ أسۍ یِم خاب وٕچھو تیوٗتاہ دِنۍ اَسہِ یِم تکلیٖف، اَسہِ پَزن یِم ختم کَرٕنۍ. اَدٕ کیاہ لَگہِ اَسہِ چھُ وۄنۍ یِہوے کٲما کارا کَرُن دِنِس، حظ تھاوِ حظ تۄہہِ یَتھ گَرَس منٛز کانٛہہ آسہِ، مےٚ نہ سَمجھ یِوان یِم اِنسان کیازِ چھِ بَدلان، یِم کیازِ یہِ کیاہ حِسابا چھُ آسان یِمن اِنسان ڈرٛاوَن، یہِ خۄدا کَر تہِ کٔرِو تُہۍ. تُہۍ کوریو بِہِتھ چھِ وۄنۍ ییٚتھٕے وٕشنیرَس کَریو وٕشنیر کَریو کٲم روٗد یِتھٕے پٲٹھۍ، مےٚ ووت صُبحن پٮ۪ٹھ أنٛدرٕ کَنۍ کَران کٲم، وۄنۍ پیٚو وۄنۍ نو سُہ بیٚہ والو ییٚتھٕے بِہِتھ میانہِ خۄدایا سوزِ ہے مےٚ تہِ پَنُن اولاد خۄدا، وۄنۍ یَتھ گَرَس پٮ۪ٹھ کَرٕ ہا بہٕ راج، اورٕ چھِ توتہِ اورے آسان، مےٚ چھِ یِہٕنٛز تیٖژ زِد یِم گژھن دَفٲیی گژھنہِ ییٚمہِ گَرٕ منٛز، بہٕ کَرٕ ہا یَتھ گَرَس منٛز راج، پَنُن راج گژھِ ہا مےٚ اَتھَس کٮ۪تھ، آسہِ ہا مےٚ یہِ گَرٕ، یِم گژھن دَفا گژھنہِ یِم کورِ. اَسَلامُ عَلَیکُم. وعلیکُم سَلام. اَکھ حظ یِمہٕ پَنٕنٮ۪ن تیرَن نِش دربار ژٔٹِتھ نا، وۄنۍ ہے ژےٚ مےٚ نِش فرصت یِنَس، بوٗزتھا. میٛانہِ خۄدایا کِتھ پٲٹھۍ کَرٕ بہٕ وۄنۍ ہٮ۪مَتھ، أمِس کِتھ پٲٹھۍ وَنہٕ بہٕ وۄنۍ یہِ کَتھ، ہَتہٕ پانسٕے سۭتۍ کیٛاہ کَتھ چھُ کَران، ہَتہٕ مےٚ سۭتۍ کَر کَتھ، مےٚ سۭتۍ زَبان چھے نہ ٹوٗر چھُکھ ٹوٗر، خۄدایَنٕے زَبان چھے وارٕ کارٕ دِژمٕژ، بوٗزتھا. دوٚپمی مےٚ ٲس ژےٚ سۭتۍ اَصٕل کَتھ ٲس مےٚ کَرٕنۍ، ژےٚ کَر کَتھ، مےٚ کیٛاہ کھیوٚو کیٛاہ، بہٕ کیٛاہ تیٖژ ظٲلِم چھَسا، بہٕ کھٮ۪مہٕ ژٕ ییٚتھٕے. بہٕ اوسُس سونٛچان یِمَن کورٮ۪ن ہُنٛد، بہٕ اوسُس دَپان یِمَن کَرٕہاو رِشتہٕ، أکِس کَرٕہاو توتہِ کُنہِ جایہِ رِشتہٕ، خانٛدَر کَرٕہاو أکِس توتہِ سایمہِ جان سٕنٛدُے. اَوا ژےٚ چھِ یا پَتہ اَسہِ ما سوٗز پَتہٕ خۄدایَن اولاد، بہٕ اوسُس دَپان توتہِ گوٚژھ روزُن چراغ دَزوُن
گرس مز بوزتھا اوا تو بہ اسس دپان یہ محمد اشرفن نیچو یہ بڑ نیک تو یہ انہون گر پیٹھ یور محمد اشرفن نیچو سہ بیکار یہ گو اصل انسان بیکار باقی تمس کھم مسل یتی مسل والس مسل کام ستی مٹھائی چھ جان مے باسان یہ قسم اخ تھانو یہ واریا اصل گڑ کرو امس فون مگر ام کور اوڑے فون وعلیکم السلام السلام علیکم ٹھیک چھو حظ اہن حظ شکر خدایس کن نہ حظ تہذی مٹھائی اسس بہ وچان نہ حظ این تھزو بوڑ قسم یہ واریا اصل اوا شبیر احمد سے رٹ کات وچ تمس پیالس تراون اوا یہ اخ تھزو ون تلیو حظ تلیو السلام علیکم السلام علیکم وعلیکم السلام السلام علیکم ٹھیک چھو حظ اہن حظ ٹھیک محمد اشرف تھی ٹھیک شکر خدایس کن گھر چھا سری ٹھیک اہن حظ ٹھیک کرو حظ حکم چائے کپ مے تارناو نہ حظ خدا سوچنو زیادہ زیادہ کانگن وشنیرا مے تارناو نہ حظ اسہ نی گئی عرض اسہ نی شکایت گئی حکم ونیو حظ ونیو کیا چھن پرواے تہ کیا چھو کھوژن نہ حظ مے تہ اس کوڑ گمس بالین اہن حظ سائم جان نہ حظ بہ اسس دپن بہ تہ کر ہا تمس رشتہ نہ حظ کرہوس خدا کرنس آباد پنس گرس مز کرس پونسوس ما ضرورت تیل دم بہ تیرو آز مے نش حاجت مے نیر پگہ ٹے نش نہ حظ پونسم ضرورت تیل کیا حظ حاجت تھی ونو تھی بہس دپان تہ نش زبردست کلیل وقت کم چھان بہ کر تہد ٹائم ضائع نہ تیس کت چھ ونو تھی ونو تھی تہو یہ گھر پن ونو حس بہو تہ حلم دارت بہو دپان اس تھی سہ لکٹ لڑکہ چھو نا بلال احمد اہن حظ نہ حظ سہ دیہن مے گھر پیٹھ میان یت عرضی مہ کرو ون انکار مہربانی کرت کی ول کی چھ پرواے بہ تارہو تہ چائے کپ اپار بہ کر بی ات بارس من مشور ٹھیک چھا تلیو حظ تہ پریزو پانچ منٹ یتھ ٹھیک چھ ٹھیک چھ تلیو حظ بہو تہ شکر خدایس کن نہ حظ محمد اشرف چھا اجازت تیل نہ حظ تہ کت نیرو نہ حظ ژیر گو نہ حظ اپار بت شیرت بہو نہ حظ بی سات یل آس خدا سند کر بی سات کھمو اچھا نیرو تیل ربس حوال اچھا بہو خدا ول کی چھ پہ بہ کرو تیل تھی فون ٹھیک چھا ٹھیک ٹھیک بی کر بہ ات بارس مشور اد کی حظ نیرو حظ ربس حوال او فرقان صاحب تلا یم کھ تار اپور او مے ژاو دائر کن انز شبیر احمد بوڑ اخ یہ نوکری امس ملو آسانی سان رشتہ ون یہ لکٹ اخ بلال احمد یہ بیکار گھر بہت ام سند رشتہ ژھارن مشکل بل کھی پگہ مزم یور مز پانچ ساس روپیے بیا کت تہ پگہ زن درائم بارن زن بہ زن سنس ام سی ست اتی مے سختی چھنا صلاح بہ دم آنکر بہ سا ون بہت جان گھس یی تت لارس پراپرٹی ہان تنا صلاح بہ کرے گو یہ کم میانہ خدایا ممی آس ہا زندہ آز مے آس ہا نہ یہ سختی کی بایس تہ رٹک اوتر کت کرے وی سہ جلدی خاندر مے ژلے یہ سختی پتہ اس میانہ خاندر سہل بلال صاحب تلا یور تر بلال صاحب ہم ڈیڈی کیا چالو کران یہ کیا آو سو ڈیڈی ون ڈیڈیا گوبریا ٹھیک اوا ٹھیک گوبریا مے ہا اس ٹے سشور کرن
نو کار ڈیڈیا کینا پرواے بہ چانہ حکمک تعبیہ دار چون کت مان بہ پنہ تالہ پہ گوبریا سہو چانہ زندگی ہند اہم فیصلہ نو اد ڈیڈیا ون چینا پرواے گوبریا ادے اس آمت بٹ صبن عبد الغنی یور سون گھر اچھا تمو دو دپن مے دہن یہ گوبر گھر پہ چھ ات بارس مز ون نو ڈیڈیا میانہ زندگی ہند حکمران چھ تی اہن گوبریا توتا چھ ٹھیک تہ واتنوس بہ یوتا بہ کیا ہیکو تہ کن چیز انکار کر بوزوا گوبریا ون ڈیڈی ہا ون کت اخ یہ نا بر لگی ناو ڈیڈی مے کت لگ بر ون یہ شرارت کھسی ناو ڈیڈی وش چھ بیکار دہس آسان اندر کن بہت کچنس مز نہ زینان کی وچو اس بیکار آسان تمہیں چھ رشتہ بنان بوزتھا یہ آو دنیا پھرت وچو اس ثاو ونکن دار کن از چھ ات بارس مز ون ڈیڈی ٹھیک یہ پانس باسو میان خاطر تی بہتر وچو گوبریا تت لاری چا پراپرٹی ہان تہ چھنا ٹھیک ول بہ کرے امس بھائس تہ فون بہ پس تمس تہ سہ ہیڈ کواٹرس پہ آز بزی زیادہ ڈیوٹی پہ چھا ٹھیک بہ کرے تمس فون تو وت دن چاروائن پھل چھا ٹھیک وت گوبر مے گیو امس شبیر احمدس فون کر مشتھے امس پرس بہ گوڈ بھائی سن فیصلہ وچو یہ کیا ون وعلیکم السلام گوبر ٹھیک چھکا اصل پہ چھکا آ ڈیڈی بہ چھس ٹھیک اوا اصل پہ ہاں اچھا اچھا عبد الغنی کور سو ٹھیک خدا سن گسان بہتر ولہ اصل تم سوچو ات متعلق وی زیادہ کی تھی کرو یہ رشتہ خدایس پہ مشن تیز فرصت کی بس آج ہیڈ کواٹر ڈیوٹی آج زبردست دباؤ پتم خدا سن قسم مے تل وی ایمرجنسی من فون تھی یوتا نا تیوتا کرو جلدی ات رشتہ پہ دم بہ خاندر کر بہت پہ نظرا وچو کت آس اوا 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 تل تل لگے تل تلو بہو خدایس حوال میانہ خدایا عیز بنے یا سستہ سوچ ہم لالچہ ہند فیصلہ کران جلدی ہم وچنی ات پہ برو ون اگر بایس یہ ہے یوتن سہ یہ کرو فیصلہ برو کن آمنے سامنے کرو کت یوت چھسا بہ سستہ ہم کرن فونس پہ مشور ول وی میانہ خطرہ یہ تہ بہترے